جناب والا، اللہ تعالیٰ ہن چھُ اَسہِ ایمان عطا کوٚرمُت، اَسہِ چھُ بار بار پانس چیک کرُن، سون ایمان چھا پرٛٮ۪تھ بازرس منٛز کٲم کرِ۔ یہِ سون ایمان چھُ، سُہ ایمان جو کچھ بھی نہیں ہے۔ ایمان وول چھُ أتی، ایمان وول۔ ومن الناس من یقول آمنا باللہ وبالیوم الآخر وما هم بمؤمنین۔ بے شمار انسان چھِ تِم، یِم یہِ سمجھان چھِ أسۍ چھِ ایمان وٲلۍ، مگر تِمن چھُو نہٕ ایمان۔ یخادعون اللہ والذین آمنوا۔ تِم چھِ خۄدایَس تہِ دھوکہٕ دِوان، پننِس پانس تہِ، ایمان والٮ۪ن تہِ چھِ دھوکہٕ دِوان۔ تو میرے بھائیو، اللہ تعالیٰ چھِ ایمانٕچ دولت عطا کٔرمٕژ۔ یہِ ایمان چھا اَسہِ صحیح کِنہٕ نہ؟ اور یہِ چھا کمزور کِنہٕ طاقتور؟ ہر أکِس انسانس چھُ بار بار چیک کرُن۔ سُہ کِتھ کٔنۍ ننہِ؟ سُہ ننہِ ییٚمہِ وِزِ ہر وقت انسانس تصور آسہِ، بہٕ ہٮ۪کہٕ ہر أکِس نِش چھُپِتھ، خۄدایَس نِش ہٮ۪کہٕ نہٕ چھُپِتھ، خۄدا چھُ مےٚ وٕچھان۔ نمبر 1۔ ہر وقت آسہِ أمِس یہِ احساس کہِ میون یہِ جسم، یہِ چھُنہٕ میون، یہِ چھُ خۄداے سُنٛد امانت، یہِ گوٚژھ نہٕ غلط استعمال گژھُن۔ ہر وقت گژھِ أمِس یہِ احساس آسُن کہِ خۄداے سٕنٛز نافرمٲنی گٔژھ نہٕ میانہِ ذٔریعہٕ گژھٕنۍ، مےٚ گوٚژھ نہٕ کانٛہہ سُہ چیٖز گژھُن ییٚمہِ سۭتۍ میون خۄدا ناراض گژھِ۔ ہر وقت آسہِ أمِس یہِ احساس کہِ بہٕ یہِ کیٛاہ سا تہِ کرٕ، تَتھ چھُ مےٚ خۄدایَس نِش جواب دیُن۔ ہر وقت آسہِ أمِس یہِ احساس کہِ میانہِ زیٚوِ سۭتۍ گوٚژھ نہٕ کٲنٛسہِ ظُلُم گژھُن، میانیو اَتھو سۭتۍ گوٚژھ نہٕ کٲنٛسہِ ظُلُم گژھُن، میانہِ کُرسی سۭتۍ گوٚژھ نہٕ کٲنٛسہِ ظُلُم گژھُن۔ ہر وقت آسہِ أمِس یہِ احساس، مےٚ چھُ خۄداے سُنٛد حق تہِ ادا کرُن، مخلوقات ہُنٛد حق ادا کرُن۔ یہِ علامت ہے ایمان کے سۭتۍ۔ ہر وقت آسہِ أمِس یہِ احساس کہِ کُس چیٖز چھُس بہٕ کران یُس نبی صٲبنِس طریٖقس خلاف چھُ، اور کُس چیٖز چھُس بہٕ کران یُس نبی صٲبنِس طریٖقس موافق چھُ۔ یہ ایمان کی علامت ہے۔ اتھ چھُ واریاہ ڈِٹیل، اتھ چھُ واریاہ ڈِٹیل، مگر شارٹس منٛز کرٕ بہٕ عرض، میرے بھائیو، أزکِس زمانس منٛز ایمان مضبوٗط بناونُک چھُ واحد اکُے وتھ، اکُے وتھ، سُہ گوٚو دعوت و تبلیغی محنت۔ بچن ہٕنٛدِ خٲطرٕ گوٚو مکتب تہٕ مدرسہٕ، اور بالغن خٲطرٕ گوٚو دعوت و تبلیغی محنت۔ دوٚیِم چیٖز یُس اہلِ ایٖمانن سمجھُن چھُ اصل پٲٹھۍ، سُہ گوٚو یہِ کہِ أمِس صاحبِ ایٖمانس گٔژھ نہٕ کانٛہہ سۄ غلطی گژھٕنۍ، ییٚمہِ غلطی سۭتۍ أمۍ سُنٛد ایٖمان ختم آسہِ گوٚمُت اور أمِس آسہِ نہٕ پَیی نہٕ کہِ مےٚ چھُ ایٖمان ختم گوٚمُت۔ کاش یہِ کَتھ یی سمجھ، اَتھ یہِ سمجھاونُک مطلب چھُ کیٛاہ؟ میرے بھائیو، اتھ منٛز چھُ واریاہن غلطی گژھان، بلکہِ واریاہ پٔرمٕتۍ لیکھمٕتۍ انسان چھِ غلطی غلط فہمی منٛز مُبتلا گژھان۔ تِم چھِ بعضے سمجھان، یہِ چیٖز آسہِ کُفر، امہِ سۭتۍ گژھِ ایمان ختم، حالانکہ سُہ چھُنہٕ آسان کُفر، تمہِ سۭتۍ چھُنہٕ ایمانس کٕہٕنۍ نۄقصان واتان۔ بعضے چھِ سمجھان، یہِ چیٖز چھُ معموٗلی، امہِ سۭتۍ گژھِ نہٕ ایمانس کٕہٕنۍ نۄقصان، مگر تمہِ سۭتۍ چھُ ایمان گژھان ختم۔ فیصلے خود نہیں کرنے ہیں۔ جناب والا، ژٕ ہیٚککھ کُنہِ پننِس شعبس منٛز اتھارٹی ٲسِتھ، مگر اسلامس منٛز چھُکھ نہٕ ژٕ اتھارٹی خود بخود فیصلے کرُن۔ واریاہ سے نادان انسان چھِ دپان، ہے، أسۍ ہے چھِ پانہٕ پٔرمٕتۍ لیکھمٕتۍ، یہِ چھُ کامن سینس، امہِ سۭتۍ کیٛاہ گژھِ؟ امہِ سۭتۍ کیٛاہ گژھِ؟ پتہٕ چھِ کران تی، جس سے ایمان ختم ہو جاتا ہے۔